سٹارٹنگ مزی وائرل ویڈیو کلپ وچ کر بو وین تائی برکن پلی الیجن کس پور کشمیر سے وائرل گاسن دوستو یوسی بچی چھ تو چھو پانے ایکت لکڑ بچی چھ ایم سنز آواز کور من کس پور کشمیر ہران ولگسو ولگسو نبی صوبن ولگسو تو چھو دوستو برونٹ کو ویڈیو ات مز کیچ گسان یوزنی بچی چھ کس پور کشمیر سے وائرل چلا ا سے سے دوستو کشمیر اس مز یم تو سٹار چھ یتھ ایم سن ویڈیو وچھن تم چھ پنن کل پنن نظر بون کن تھوا کیس کہ دوستو ایم سن مدر آواز چھ وریا زاد میٹ لگان ایم سن آوازی بوزن حالانکہ دوستو یہی کر بتائی برونٹ کو پلے ایم پتہ چھ میں بے اک امپورٹنٹ کتھ کرے ایم سن متعلق مگر دوستو یل تی ویڈیو کلپ وچھو ولگسو ولگسو نبی صوبن ولگسو ای گو کس وریا زاد وائرل مل کے کشمیر اس مز اگر دوستو ایم اس بچی متعلق چھ میں امپورٹنٹ بے اک امپورٹنٹ کتھ کرن ایم پتہ ونو بی بچی کیا چھ از کران تہ ات سے سے کت چھ روزان کیس کہ دوستو ویڈیو انٹرسٹنگ ویڈیو چھ انڈرسٹینڈ وچھن دوستو بے شک چینل پیڈ واریا بین بھائی یوان چم چھ گسان مشتی سبسکرائب کرن از کر جو ضرور سبسکرائب چلو دوستو وچھ تہ ویڈیو مگر اس یہ بچی چھ کشمیر سن کس وائرل گسان مگر ام سن فین چھ وریا زیاد کشمیر سن ونکنس ام چھ فین فالوئنگ وریا زیاد ام سن چینل اگر تہ وچھو سیو ڈسکرپشنس مز تہ ہیکو چیک کرت مگر دوستو ات سیت یس بچی چھ فلحال چھ امس درسگاہ تعلیم تہ جاری فلحال دوستو قرآنی اصل پٲٹھۍ پران ات سیت سیت چھ یہ سمبل صاحب پورس مز روزان مگر دوستو یس زن یہ عظما جان چھ امس چھ ناو ریل ناو عظما مگر دوستو ات سیت سیت چھ یہ ونکنس پران تہ پرنس دوران چھ دوستو یہ کٲم تہ کران مز مز کیازِ دوستو امس چھ آسان تھوڑا شوق گسان تہ دوستو ات متعلق کیا تہذ رائے بیٚیہِ کٔرزیو أمِس مُتعلِق اَصٕل کوٚمنٹ سیکشنَس منٛز کیازِ کہِ دوستو ییٚتہِ گژھِ خۄش گژھُن یُتھُے یہِ وٕچھِ تھٲیِو پَنُن خیال نیکسٹ ویٖڈیوَس تانۍ خۄدا حافِظ.